زمانس پٮ۪ٹھ ژٕ چھکھ اکھ امتحان اے دختر مسلم زمانس پٮ۪ٹھ ژٕ چھکھ اکھ امتحان اے دختر مسلم سدرٮ۪کھ ہرگاہ تہٕ سدرِ سورُے جہاں اے دختر مسلم کران انکار دینس قدم قدمس پٮ۪ٹھ بنا بٲغی کران انکار دینس قدم قدمس پٮ۪ٹھ بنا بٲغی ژےٚ کُن وٕچھ بہٕ شرع مرثی کران اے دختر مسلم وقارس دب دِتُتھ پننِس وجوٗدس رب مٔژھِتھ پانے وقارس دب دِتُتھ پننِس وجوٗدس رب مٔژھِتھ پانے بہٕ چھُس حٲران ژےٚ کِتھ کٔنۍ من پژان اے دختر مسلم پنٕنۍ اسلاف مشرٲوِتھ پنٕنۍ اتوار بدلٲوِتھ پنٕنۍ اسلاف مشرٲوِتھ پنٕنۍ اتوار بدلٲوِتھ ژٕ چھکھ سینما گرٕچ زیٖنت بنان اے دختر مسلم امان پتہٕ کال دیُتمُت کائناتس چھُتھ مگر ازکل امان پتہٕ کال دیُتمُت کائناتس چھُتھ مگر ازکل ژےٚ لرزٲوتھن زمین تئی آسمان اے دختر مسلم اما شرم و حیا پرزناوٮ۪کھ ژٕ کر عالم سکوٗن لبہِ ہا اما شرم و حیا پرزناوٮ۪کھ ژٕ کر عالم سکوٗن لبہِ ہا رچھکھ نا ملتُک نامو نشاں اے دختر مسلم خۄدایس سجدٕ کرنُک جذبہٕ چھُے خٲلی جبیٖن چونٕے خۄدایس سجدٕ کرنُک جذبہٕ چھُے خٲلی جبیٖن چونٕے یہِ کیٛاہ سپدٕے ژٕ چھکھ پانس نمان اے دختر مسلم بخشمٕژ چھے ژےٚ زینہٕ گرِ بانگہِ تکبیٖرن دلس پٲکی بخشمٕژ چھے ژےٚ زینہٕ گرِ بانگہِ تکبیٖرن دلس پٲکی ژےٚ تکبیٖرو اذان از چھے گۄبان اے دختر مسلم گہے چٲنِس تٔنِس پردس کرن بے پردگی ماتم گہے چٲنِس تٔنِس پردس کرن بے پردگی ماتم گہے اُریٲنِتھٕے مرثی کران اے دختر مسلم گہے اُریٲنِتھٕے مرثی کران اے دختر مسلم زمانس پٮ۪ٹھ ژٕ چھکھ اکھ امتحان اے دختر مسلم سدرٮ۪کھ ہرگاہ تہٕ سدرِ سورُے جہاں اے دختر مسلم